اس لیے اعمالن یُس قۭمتھ چھُ اللہ تعالیٰ ہس نِش، سُہ چھُ علی سبیل الاخلاص، کہِ ژےٚ کوتاہ ٲسی، مےٚ کوتاہ آسہِ سۄ عمل کٔرمٕژ محض رضائے حضرت اللہ جل مجدہ۔ تو اعمالن ہُنٛد حسن کوتاہ آسہِ مضبوٗط، ادے چھِ اعمالن قۭمتھ۔ توے چھِ یہِ ونان کہ اگر احد کی پہاڑی کے برابر أکۍ انسانن کوٚر، لیکن اخلاص اوس نہٕ کینٛہہ، اور تتھ مقابلس منٛز أکۍ انسانن کوٚر معموٗلی چیٖز، معموٗلی صدقہٕ کوٚرُن، معموٗلی صدقہٕ، یعنی معموٗلی صدقہٕ۔ حدیث پاکس منٛز چھِ اکھ انسان پرِ سبحان اللہ، کیٛاہ پرِ؟ سبحان اللہ، یہِ چھُ صدقہٕ۔ الحمدللہ، یہِ کیٛاہ چھِ؟ صدقہٕ۔ تو اگر أکۍ انسانن پوٚر یہِ سبحان اللہ، الحمدللہ، أمۍ سُنٛد چھُ یہِ صدقس برابر محض أمۍ سٕنٛدِس اخلاصس، اور ہُمۍ سٕنٛدِس چھَنہٕ تیٖژاہ وقعت تہٕ ہیئت کِہیٖنۍ، اس لیے کہِ تتھ منٛز چھَنہٕ أنٛدرٕ یُس وزن آسہِ ہے، وزن تتھ پٲدٕ کرِ ہے، سُہ چھَنہٕ موجوٗد کینٛہہ۔ امِچ ترِ یِتھ پٲٹھۍ تہِ مثال فکرِ۔ یِم بعض اولیاء عظام، بعض اولیاء عظام، تِہنٛز عمرٕ چھِ واریاہ کم آسمٕژ۔ کیٛاہ چھِ آسمٕژ؟ واریاہ کم عمرٕ۔ اکابریٖنن واریاہ کم عمرٕ، لیکن کم عمرِ منٛز چھِ تِمو کمٲے کٔرمٕژ سٮ۪ٹھاہ۔ تتھ مقابلس منٛز چھُ بِچار بیٛاکھ، تٔمۍ گُزٲرۍ 90 تہِ، 100 تہِ، 100 تہِ گوٚو ژِہُر، لیکن اعمالن ہٕنٛز رغبت ٲس نہٕ کِہیٖنۍ، اعمالن ہُنٛد سُہ شعوٗر تہٕ ذوق اوسُس نہٕ کِہیٖنۍ۔ اس لیے تٔمِس آو نہٕ تتھ منٛز، تتھ یی نہٕ سُہ قۭمتھ کینٛہہ۔